So hello friends, welcome back to my YouTube channel. تو بھائی، بہت ہی دنوں کے بعد ہمارا ایک ویڈیو آ رہا ہے، ریئیکشن ویڈیو آ رہا ہے، جس کا نام ہے فیک راٹس ان کشمیر۔ راٹس کے بارے میں جب میں نے سنا نا، تو کشمیر میں سب سے زیادہ سرچ یہی ہو رہا ہے، راٹس ان کشمیر، راٹس ان فنی ویڈیو، راٹس کا کارٹون TV، پتہ نہیں کیا کیا آ رہا ہے۔ تو ایز یوزول آپ سب کو پتہ ہی ہے کہ میں کس ویڈیو پہ، کس چینل کے اوپر زیادہ ریئیکشن دیتا ہوں، وہ ہے کشمیری کل خراب۔ تو ان کا یہ ویڈیو ہے فیک راٹس ان کشمیر بائی کل خراب، کشمیری کل خراب۔ تو بنا ٹائم ویسٹ کیے شروع کرتے ہیں آج کے اس ریئیکشن ویڈیو کو۔ تۄہہِ چھوا پتہ تُہۍ کیٛازِ بُلٲومو مےٚ یور؟ کیٛازِ بُلٲیِتھ؟ ہتا ژوٗر کران کران ہا گٔے أسۍ خستہٕ۔ 20 ؤری وٲتۍ ژوٗر کران، وانگن ہَچہِ پھٔلۍ تہٕ بیٚیہِ اَلہٕ ہَچہِ پھٔلۍ۔ اَمہِ علاوٕ وُچھ نہٕ اَسہِ کِہیٖنۍ۔ وانگن کُلۍ ہا چھِم یَتھ یٔڈ منٛز کھٔتمٕتۍ۔ وۄنۍ کیٛاہ چون مطلب کیٛاہ وۄنۍ؟ ہتا بہٕ ہا چھُس وَنان، أسۍ ہا کَرہاو تِژھ کانٛہہ ژوٗرا، ییٚمہِ سۭتۍ أسۍ عبدُلہِ آباد گژھہاو۔ تیُتھ مشورہ دِیِو۔ جِگر ماریا، ژٕ ہا چھُکھ ژھوٚٹ اَسہِ منٛز شیطان دہ، أسۍ کۄس ژوٗرا کرو؟ مےٚ باسان، 8 رۄپیہِ ووت ٹھوٗل۔ آ، ووت ہے برابر۔ أسۍ کرو کٲم یارا، أسۍ کرو کۄکر ژوٗر۔ ہے، جِجل مہریا، مٔرِس منٛز اژنَسٕے سۭتۍ ہا چھُ کۄکرَن ژھٕنان پھٹھ کٔرِتھ۔ بروسا ژایہِ، شُپین ہا ژایہِ کۄکر ژوٗر کرِ۔ اچھا۔ اَمہِ ہا کوٚر کۄکرٕ بدل تَتہِ کیٛاہ؟ ہونہِ بچہِ۔ سا من چھٲیِتھ۔ ہتا من چھٲیِتھ۔ کیٛاہ گوٚو؟ کپر دُکانس سوٗز مےٚ یہِ لال چوک ژوٗر کرنہِ۔ اچھا۔ اچھا، دُکانس باریاو نہٕ اژنس تہِ، تورٕ اَنان دیوارو پٮ۪ٹھ یزار پینٹ تُلِتھ۔ اَسہِ کیٛاہ اوسا ڈاکھ تِمن کرُن؟ دوٚپمَے ہا، بہٕ وَنہٕ تَتھ ژٕے کانٛہہ مشورہ۔ بہٕ دِمو مشورٕ۔ اچھا۔ ہے، یہِ کیٛاہ چھُکھ کران؟ رانٛٹس لاگو أسۍ۔ رانٛٹس؟ کیٛازِ کہِ کٔشیٖر چھِ دَپان سٲلِمو چھُ بہادُر، ایٖماندار۔ وَنان ہے چھِ۔ مشورٕ دیُتُتھ زبردست۔ سمجھ چھا تران؟ یارٕ مےٚ نا أسۍ اَنو تیُتھ سپیٖکرا، تَتھ لاگو رانٛٹسہِ آواز۔ کرو، "اے گُلا، واتاے!" یارا، ییٚلہِ تِم کھوژن نا، تِم کھسن پیٚٹھمِس پوہرس پٮ۪ٹھ۔ أسۍ لوٗٹاوو کِچن۔ گوٚو، اتھ منٛز گژھِ اَسہِ کامیٲبی۔ آ، بیٚیہِ چھُنا شیٖن وٕنکیٚس پٮ۪وان۔ دوٚپمَے ہا۔ وَن۔ دوٚپمو ہا، مےٚ تہِ ہا چھُ بوٗزمُت ہا پرٛانٮ۪ن نِش۔ دَپان شیٖنس منٛز چھِ یِم رانٛٹسہٕ آسان۔ مگر اکھ کتھ وَنے، رانٛٹس کُس لاگہِ؟ رانٛٹس لاگہِ کھوٚکھ۔ بہٕ یارا، بہٕ آسہٕ اَمہِ خٲطرٕ۔ مگر اکھ کتھ وَنو۔ اچھا۔ آز چھُ روتھ تہِ پٮ۪وان کھوژُن تہِ۔ ییٚلہِ تُہۍ شریف آباد کِنۍ گٔژھِو تہٕ تَتہِ ٲسِو کیمپس، مےٚ کرنٲیِو گولہِ پٔرِم۔ ہے نا، تِژھ کتھ نہ چھِ، تِمن ہا چھِ آسان لایٹہٕ دزان۔ تہٕ وۄنۍ چھُو تیٚلہِ گوٚو کران۔ وۄنۍ بنو أسۍ امبانی۔ وۄنۍ وۄتھو، ہا؟ بسم اللہ۔ یار میانیو، یِم گرٕ زٕ ژور چھِنا، یِم چھِ دارِ تہِ کمزور، قبضہٕ تہِ چھِ درٛامٕتۍ، دیوار تہِ چھُنہٕ کُنہِ اندازٕ تام۔ بیٚیہِ چھِ ییٚتٮ۪ن چھِ مکانن گنٮ۪ر تہِ۔ گنٮ۪ر تہِ۔ یار میانیو، أسۍ تھاوو دۄہس ییٚتہِ پنجہِ وۄنجہِ ترٲیِتھ، رانٛٹس یُتھ بُتھ تام تھاوو۔ یُتھ خلقن باسہِ رانٛٹس چھِ واقعی ٲسمٕژ۔ یار میانیو، دۄہس روزن نا لُکھ فرنٹس منٛز، شامس واو۔ شامس کھژِ یِمن سُلے نیٚنٛدٕر۔ آ، ژھۄپ، ژھۄپ، ژھۄپ۔ مگر مےٚ وَن تہٕ ژٕ اکھ کتھ، اگر ژٕ پنجہِ ترٛاوکھ، تٔمِس چھِنہ آسان بٔڑۍ پنجہِ۔ تِم گٔے میٲنۍ کٲم۔ مگر بہٕ دِمے ژےٚ آیڈیا اصل۔ کیٛاہ؟ یارا، ژٕ ترٛاو بُتھِ سۭتۍ نِشان۔ کھۄر چلن نہٕ کینٛہہ، مےٚ چھا رانٛٹسَس نِش بُتھ؟ ہُم راہ گٔے مےٚ۔ ہے، تنٛگ گٔیے نہٕ ژےٚ تہِ۔ ہے، کَلَس ہا چھُم دود، وَنیٛامَے نا، کَلہٕ دٲدۍ دَوا پھوٚلہ۔ ہے، ژےٚ رووُے موجی، ہے، ژےٚ مۄکلوو تٔمِس ڈاکٹرَس تَتہِ دُکان تہِ وۄنۍ پھٔلۍ کھے کھے۔ بہٕ گٔیَس تور، تٔمِس اوس نہٕ پیرسٹمال کِہیٖنۍ، تَتہِ اوس ڈولو، مےٚ دوٚپ تَمہِ سۭتۍ پھٕٹہِ یہِ کَلہٕ۔ ہے، وۄتھ تھَد جلدی کَلہٕ۔ ترٛےٚ ؤری ہا گٔے اَتھ مَسَس، یہِ ژھٕنزے کٲشِر۔ ژےٚ چھے پَتہ، بہٕ چھُس 5 وٕہٕرۍ کاسان مَس، تَمہِ ساتہٕ چھُ شُرۍ آسان ہَتھ کھنٛڈ گوٚمُت نٲدِس أنٛدِس جمع، کیٛازِکہِ میٛانہِ کَلہٕ پٮ۪ٹھ چھِ توتہِ پنٛجابٮ۪ن نیران ترٛےٚ ترٛےٚ پوہر، کِلفہٕ، لڈو، تمام کینٛہہ۔ شُرۍ کوٚت گژھن؟ ترٛیش آے، ترٛیش آے۔ چوے دوٚپمَے مےٚ یَتھ کُس دٔلیٖل گٔے؟ بابا۔ چوے، چوے۔ تصرُف گٔیا؟ بابا۔ ترٛیش چھےٚ ترٛیش۔ چوے۔ ہلے۔ بابا۔ ہو، ہو۔ رانٛٹس۔ رانٛٹس، ممی۔ ہے، ژےٚ کیٛاہ گٔیا؟ ہے، رانٛٹسا۔ ہے، سۄ مۄکلیٛا وقتٕے۔ ہے، کَتھ؟ بابا، ژٕ پَکھ مےٚ سۭتۍ، بہٕ ہاوَے نِشان رانٛٹسہِ ہِنٛدۍ پنٛجہِ، پنٛجہِ۔ پَکھ مےٚ سۭتۍ۔ ہے، رانٛٹس آسہِ۔ تُہۍ لٲیِو مےٚ پَتہٕ، گۄڈٕ مٲنِو تُہۍ مےٚ سۭتۍ پٔکِو تُہۍ۔ خۄدایَس پَتہٕ ژٕ یہِ گۄڈٕ مےٚ سۭتۍ، اگر تُہۍ وٕچھِو نا، پَتہٕ نَنیو تۄہہِ پانَے۔ ہے، ڈُمبا کَڑَس ڈُمب۔ جنٛگلَس منٛز، ہے، جنٛگلَس منٛز ہے چھے تمام شالو تِم رانٛٹسہٕ، تِم کَتہِ گٔے؟ اگر غلط آسہِ نا، بہٕ کھسہٕ مَس، پٔکِو تُہۍ۔ ہے، درٛاو پَکھ، ہے، درٛاو پَکھ۔ ہے، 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 پَکھ، ہے، کھۄژٕ بڑا۔ بابا! ہے، کیٛاہ وَنان؟ وٕچھِو، وٕچھِو۔ ہے، کیٛاہ گٔیا؟ یہِ ما چھِ لَتہٕ کٔمِس تام منٛز بٔلۍ پٔتۍ ٲسمٕتۍ؟ ہے، ژےٚ کوٚرنَے پرٛٮ۪س۔ یہِ چھُ اوسمُت مازَس 7 کویِنٹَل ہوٗن تہٕ 3 کویِنٹَل کۄکَر یِکوَٹہٕ پَکان۔ بابا، مےٚ وٕچھ نیٹَس پٮ۪ٹھ، یہِ حظ چھِ رانٛٹسٕے آسان۔ ہے، یہِ ما چھُ کۄکَر پھَش تہٕ بیٚیہِ ہوٗنۍ پنٛجہِ۔ ہے، کیٛاہ گٔیا؟ اچھا، چھِ نہٕ کانٛہہ کار۔ یہِ چھا رانٛٹسٕے ہُنٛد پنٛج؟ یہِ گوٚو نہٕ رانٛٹَس پنٛج۔ پَکھ، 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 ژےٚ کھوٚت یہِ گانٛد۔ ہے، مےٚ حظ چھِ دِل کھۄژان، مےٚ باسان یہِ چھِ رانٛٹَس۔ پَکھ، تٔمِس مٲلِس کھوٚت کانٛہہ، تٔمِس کُس کھۄژِ؟ پَکھ جلدی، ہے، کۄل بالہِ کَرِ دربٕدر۔ ہوٗنۍ پنٛجہِ ہاو مےٚ وٲلۍ ٲسِم بۄن۔ بیٚیہِ چھےٚ ژےٚ پَتہ، میٛٲنِس مٲلِس چھُ مَس تیوٗت آسان 5 ؤرِیَن، جنٛگلٕچ کٕہٕنۍ بَلاے بارِ نہٕ سٲنِس گامَس منٛز یِنَس۔ وَسیا، وَسیا، یُتھ مَس ٲسِتھ وَسیا جنٛگلہٕ بَلاے تہِ بیٚیہِ سٲنِس گَرَس منٛز۔ پَکھ اَندَر۔ تیٚلہِ گٔے مے غلطی۔ پَکھ شیرِ پَتہٕ کھول، ہے، ہے، گوٚمُت دربٕدر۔ ہے، أسۍ ہا وٲتۍ بٔستی نِش، یارا۔ آ، نزدیٖک۔ یارا، لوٗٹانَس چھُ پوٗرٕ موقعہٕ۔ لگاو، کر کنیکشن، رانٛٹسہِ آواز۔ مکانس کُن کر سپیکر۔ او، ڈسکنیکٹ کر۔ او، پوٗزا آواز، او، گام آسان، او، گام آسان۔ یہِ کیٛاہ لوگُت؟ لگا، لگا۔ کیٛاہ گٔے پاگلا؟ مےٚ باسان ژیر گوٚو، وۄنۍ شۄنٛگو وۄنۍ۔ ہے، ہُم کھٔتۍ شۄنٛگنہِ۔ ہے، تِمے آسان وٕنکٮ۪س ہے 9:45 بجے، ژٕ کیٛاہ وَنان؟ اہن، أسۍ ہے شۄنٛگو ییٚتی کِچنَسٕے منٛز۔ مےٚ گژھان یِمے آواز، یُس یِمے عجیٖب آواز، ژٕ وٕچھ۔ کیٛاہ چھُکھ وَنان؟ ہے، مےٚ باسان رانٛٹَس چھُ پٔزی، ژٕ وٕچھ آواز کِژھ گژھان۔ ہے، پَزی۔ ہاے، ترٛاوُس ہے، لٔگۍ ہے موٗدۍ، اَتہِ پٮ۪ٹھ ہے چھِ نِکۍ زٕ أنٛدرٕ۔ ہے، آز ہے مانو، مےٚ گژھِ ہارٹسٕے خبر کیٛاہ۔ ہے، مےٚ باسان۔ ہے، بہٕ ہسا لوٗکَن وَنان، او، کہِ بہٕ چھُس بہادُر۔ رانٛٹَس ہا۔ ہے، کَتہِ، کَتہِ؟ چون آلو تہِ، چون آلو تہِ گژھو زوٗ۔ یہِ اوس وَنان، بہٕ چھُس بہادُر۔ آ، کَتہِ چھُ بہادُر؟ بہٕ دِمے آدم کرٛٮ۪کھ، آدم کرٛٮ۪کھ نِش رانٛٹس کرٛٮ۪کھ گٔے نہٕ مُجرٕہٕے۔ پہلوان ما کانٛہہ آسہِ گامس منٛز، سُہ تہِ شۄنٛگہِ تَمہِ کرٛٮ۪کھ سۭتۍ۔ تَتہِ۔ یا دَپان ٹھُک ٹھُک ہا چھُ گژھان۔ یاورا! ناو چھا تُہُنٛد یاورٕ؟ بہٕ یا مَرٕ، بہٕ یا موٗدُس، بہٕ یا لوٚگُس۔ ظہوٗرا! اچھا، بٲے بارنہِ لٔجمٕژ پَتہٕ۔ مامتٕر بیٚنہِ چھا سا؟ گُلاب! بہٕ وَنو کَتھ۔ أسۍ کھسو نا دوٚیمِس پورَس پٮ۪ٹھ۔ بہٕ روزو صندوٗقَس منٛز، مےٚ کٔرۍزیو قُلُف۔ مےٚ ژٕ مارناوَکھ اَسہِ بَچَن پانہٕ بَچَن۔ یہِ چھُ نَفژی، نَفژی۔ بہٕ چھُس ہیٚرمِس پورَس منٛز تہِ کھوژان۔ ٹوٹا فاطم، مےٚ باسان، مےٚ چھُنہٕ جِگرَس۔ ہو، یِم ہا کھٔتۍ ہیوٚر۔ رَٹ ژٕ سپیٖکر، نیر روز ژٕ ہوتَن کرٛیکہٕ دِوان، اورٕ یورٕ کران۔ کرٛیکہٕ ہا دِزِ، کرٛیکہٕ ہا دِزِ، دۄدر، ہو، تُل سنبھل، ہو، تُل سنبھل۔ رانٛٹس چھا لٔج ژےٚ کِچنَس منٛز بانہٕ ٹھاسنہٕ۔ ژۄپہٕ کٔرۍ، بہٕ کَرو ہا بٔرۍ بارنٮ۪ن دۄن فون، گُلہٕ پہلوانَس تہٕ اَمہٕ پہلوانَس، تِم چھِ گامَس منٛز بہادُر، تِم کَڑَن رانٛٹسہٕ سانہِ گَرِ۔ فون اَنا، فون اَنا، فون اَنا۔ کر سُہ تیٚلہِ جلدی۔ شپ، شپ۔ یہِ کُس چھُ وٕنکیٚنَس فون کران؟ یہِ کُس چھُ فون کران؟ یہِ کُس چھُ فون کران؟ بہٕ نا تُلہٕ نا؟ آ، فون مہ تُل۔ بہٕ تُلہٕ، بہٕ وٕچھٕ یہِ کُس۔ ہیلو۔ ہیلو، گُلہٕ پہلوانا۔ ژےٚ چھُنے خۄدایَس زیَن دیُتمُت۔ ژےٚ رانٛٹَس، اَسہِ بچاو۔ کیٛاہ کرٕ ہے، ژَٹہٕ فون ہتا۔ کَسو کوٚرُتھ فون؟ ہتا، وٕنکیٚس ژٔٹۍتو فون، پہلوٲنی ہا گٔے صُبحَس۔ ہے، مےٚ ژوٚٹ فونٕے۔ یہِ کیٛاہ چھُ کھٮ۪مٕچ ذٔریعہٕ؟ ہے، بوڈ روٗم کر بنٛد۔ ہو، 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 تھپہٕ ما دِ، کڑ گۄڈٕ، ترٛوڈ، ترٛوڈ، کڑ گۄڈٕ۔ وارٕ وارٕ، وارٕ وارٕ۔ کڑ ترٛوڈ، کڑ ترٛوڈ۔ کڑ، وُتھرا جلدی، وُتھرا۔ وال ژٕ بچہٕ مےٚ تمٲکۍ دام۔ ہے، ژےٚ کیٛاہ چھُے تمٲکِس کرُن، ہو؟ کیٛاہ دپان؟ بہٕ چمہٕ تموک، تموک ہٮ۪کو گرِ تہِ چٮ۪تھ۔ یہِ تھاو أتی۔ ٹیٹھا کھٔژ۔ ہٹ۔ خۄداے میانہِ، ہے، بہٕ ژھٕنے لتھ اتھ نکھٕ ؤرِتھ۔ تھوٚد وۄتھ تا۔ روٚٹُم کیٛاہ سا نا؟ ہے، وۄتھ تھوٚد، وۄتھ، کر تھوٚد، کر۔ ژٕ رَٹ، گۄڈٕ دِ پلاسٹِکس تھپھ، پلاسٹِک آسہِ درٛوٚگ۔ پلاسٹِک آسہِ سستہٕ۔ پاگلا، تھپھ ہا۔ یہِ ما شِکس لدٕ ییٚتہِ، ییٚتہِ آسہِ صرف نیران پلاسٹِکٕے یوت۔ کر ژٕ یہِ تھپھ، کر ژٕ یہِ تھپھ، کر تھپھ۔ اَنہور، اَنہور، ہُہ کیٛاہ چھِ؟ بیٚیہِ کیٛاہ چھِ؟ اَن جلدی۔ بہٕ ییٚتہِ تھاوِ توتہِ 50 رۄپیہِ۔ ہے، ژےٚ کیٛاہ ٹوٗلَس کَرُن؟ یہِ ہا تھاوِ توتہِ 50، مےٚ نا چھُنہٕ گرِ ٹوٗلٕے۔ ہے، نیر پاگلا۔ بیٚیہِ کیٛاہ؟ یا گۄبہِ بٔلۍ کارٕے یوت۔ پَتہٕ دِنَس 50 رۄپیہِ۔ شاباش۔ لگا، لگا۔ مےٚ باسان ژٕ لاگ اَکھ ہو، کَلَس۔ ژٕ روٗز یِتھَے کٔنۍ۔ ہو، ییٚتہِ حظ چھِ مَس کھسٕنۍ مِشیٖن تہِ، یا لَگہِ مےٚ گَرِ ہا گٲو، تَمہِ ساتہٕ چھِ سۄ وٲنٛکۍ مَس نیرٲنی۔ مِشیٖن لگا، مِشیٖن لگا۔ بَس، بَس، بَس۔ ہو، ژٕ بیٚہہ ییٚتی، بہٕ اَنَے۔ کر۔ سیوٚد بوٚڑ آسہِ، سیوٚد بوٚڑ آسہِ۔ اَتھ منٛز ہا کَرِ تاجہِ ژۄچہِ۔ ژٕ ہا کٔرۍ زِ مےٚ تھپھ، تھپھ ہا کٔرۍ زِ، تھپھ ہا کٔرۍ زِ۔ رَٹ سَماوار، رَٹ، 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 یہِ ہا چھِ اَتہِ نٲر۔ اوے، مےٚ ہا گٔے چِتھ، مےٚ ہا گٔے چِتھ۔ مےٚ کٔر کمرس تام، مےٚ ہا گٔے چِتھ، چِتھ ہا گٔے۔ ژےٚ ہا چھےٚ جنگی زِ چِتھ گژھان ہر ہمیشہٕ۔ او ڈاکٹر بنیا، بہٕ کرا انجیکشن۔ ہے، تاوَن، اگر أسۍ ڈاکٹرس آسہٕ ہا ژامٕتۍ، انجیکشن تہِ ہٮ۪مہوس کٔرِتھ، بیٚیہِ ترِہَس نہٕ سمجھ۔ تُل، تُل، تُل ژٕ تور، تُل ژٕ تور، تُل ژٕ تور۔ ہے گوٚبرا، ہے، ہے، تھوٚد وۄتھ ہے، ہے، گاش ہے آو۔ گاش آو۔ گاش چھُ آمُت، وۄتھ نٮ۪برا دِمو نظر، وۄنۍ چھُنہٕ ٹٮ۪نشن۔ ہے، پٔکِو۔ ہے، مےٚ چھُ وُنہِ مگر ہاٹھ چلان۔ ہے، وۄنۍ چھُ گاش ہے چھُ آمُت۔ اوے، ہے، نہ چھُ دیگ، ہے، نہ چھُ سماوار۔ ہے، کیٛاہ ہے، دیگ، خۄدایا۔ ہے، ییٚتہِ چھُ فان کرُن۔ بابا، مےٚ نِمٕژ بُبٕلۍ تہِ۔ ہے، ییٚتہِ سورُے چھُکھ نِمُت، ہے، پیوٚو تاوَن، ہے۔ ہے، یہِ نہ چھُنہٕ اَسہِ رانٛٹَس، ہے، یہِ چھُ اوسمُت ژوٗر، ہے۔ ہے، یہِ چھُ ژوٗر اوسمُت۔ ہے، خۄدایا۔ ییٚمِس ہا وَنے أسۍ۔ یہِ نہ چھُنہٕ رانٛٹَس۔ ہے، یہِ چھُ بِجلی، ہے۔ بابا، ژےٚ چھےٚ نِمٕژ مَس کاسنٕچ مِشیٖن تہِ۔ ہے، وۄنۍ کیٛاہ؟ ژےٚ گوٚو تاوَن، ہے، خۄدایا۔ ہے، ییٚمی ہا ووٚن رانٛٹَس چھُ۔ ہے، ہے، پھاڑ ہے، وُبرِ ہٕنٛز صنعت ہے، نہِ ہے، وُبرِ ہٕنٛز صنعت ہے، چھِ اَتھ نِمٕژ۔ ہے، خۄدایا۔ آ، ژوٗرو گٔیا ژوٗر۔ آ، تھوٚو یا خۄدایا بیول گٔلِتھ گرِ۔ ہے، وۄنۍ کیٛاہ باسہِ تٔمۍ سٕنٛزن بکہٕ بچن منٛز؟ خۄدایا لگے بابا۔ پٮ۪ٹھٕ نِمٕژ اَسہِ نیٲنۍ تہِ ژوٗرِ۔ او، ژَپ کرو۔ او، بابا۔ او، ژٕ اَن یَتھ جدٕرِ بسس بہٕ کَڑسَس کٲژ، ما ہےٚ ٹٮ۪نشن۔ او، مےٚ ٲس ستن پیٖرن ہٕنٛز تِلوار نِشان۔ سۄ ٲس پکان خاندان پٮ۪ٹھ خاندان، سُہ تہِ ہا نِیَکھ میٛانہِ۔ آے خۄدایو۔ او، مِشیٖن تام نہ تھٲوٕکھ نہٕ ببس مسٕج خۄدایو۔ او، خۄدایا قبرِ منٛز بُڈۍ بب نیوٗ نکھا پانس سۭتۍ ژوٗرو۔ تو یہ تھا ان کا فیک رانٹس ان کشمیر۔ مجھے اچھے سے یاد ہے، اگر بہٕ کٲشِر پٲٹھۍ وَنہٕ، سُے روٗزِ بہتر۔ آز برونٛٹھ زٕ ترٛےٚ ؤری ٲسۍ یہِ، مطلب، شیٖن اوس پٮ۪وان، اچانک آے یوٗٹیوٗبَس پٮ۪ٹھ، مطلب، وٹسیپَس پٮ۪ٹھ آو میسیج اکھ، یَتھ منٛز آڈیو میسیج ٲس، "یہ ہسا چھِ رانٹس۔" اس کے بعد اس کا یہ ویڈیو بھی ایک آیا، یَتھ منٛز ہسا ہاوان سُہ رانٹس چھِ کران کٔمِس تام جُنیدَس سالو۔ کشمیٖری کل خراب یُس یہِ، مطلب، یوٗٹیوٗب چینل چھِ، یِم چھِ عموٗماً کران، مطلب، یُس ٹرینڈ چھُ آسان کشمیٖرَس منٛز، یِم چھِ تٔتھۍ پٮ۪ٹھ زیادٕ تر ویٖڈیو بَناوان۔ یوٗتاہ کوٚر مےٚ اینَلایز یِہِنٛدِس ویٖڈیوَس منٛز، یِہِنٛدِس چَنلَس منٛز، یُس مطلب ٹرینڈَس منٛز آسہِ کشمیٖرَس منٛز، یِم چھِ تٔتھۍ پٮ۪ٹھ ویٖڈیو بَناوان، یَتھ پٮ۪ٹھ یِمَن وِوٕز چھِ ساروی کھۄتہٕ زیادٕ یِوان۔ چاہے سُہ فنی وے ٲسِن یا مارل میسیج آسہِ کٲنٛسہِ دیُن، لُکَن دیُن، یِم چھِ تٔتھۍ پٮ۪ٹھ ویٖڈیو بَناوان، ٹرینڈَس پٮ۪ٹھ۔ تہٕ شاید مےٚ تہِ چھُ شاید ٹرینڈ فالو کَرُن، تیٚلی بَنَن میٛٲنۍ سبسکرایبر تہٕ تیٚلی یِیٖزن وِوٕز واریاہ زیادٕ۔ تہٕ ییٚتھۍ سۭتۍ کَرو یہِ ویٖڈیو اینڈ۔ اگر نہٕ تۄہہِ وُنہِ تام یِہُنٛد ویٖڈیو چھُ وُچھمُت کِہیٖنۍ، ڈِسکرِپشن باکسَس منٛز دِمہٕ بہٕ یِہِنٛدِس ویٖڈیوُک لِنک۔ گۄڈٕ وٕچھِو سُہ ویٖڈیو، تَمہِ پَتہٕ یِیِو وٕچھنہِ یہِ ویٖڈیو۔ تہٕ باقٕے چھُ تۄہہِ پَیی، like, share, subscribe and comment۔ تہٕ سٲری تھٲیِو پَنُن خیال۔ بہٕ مِلو تۄہہِ بیٚکِس کُنہِ ویٖڈیوَس منٛز۔ تیٖتِس کالَس باے باے۔